اَسہِ نِش چھِ عابس ابن ابی شعیب، یہِ اوس کربلاہَس منٛز اکھ شخص، یہِ درٛاو جنگ کرنہِ، پنٕنۍ زِرہ وٲجِن، سۄ ترٛووُن زٔمیٖنَس پٮ۪ٹھ، درٛاو یِمن دُشمنن برونٛہہ کُنتھ۔ عمرو سعدس چھُ اکھ اکھ نفر یِوان، دپان چھُس، "بہٕ گژھٕ أمِس جنگ کرنہِ، بہٕ گژھٕ أمِس سۭتۍ جنگ کرنہِ، بہٕ گژھٕ أمِس سۭتۍ جنگ کرنہِ۔" ولی عمرو سعد چھُکھ وَنان، "نہ، اکیلا نہیں جانا اس کے ساتھ۔ تنہا نہ گٔژھۍزیو نہٕ أمِس برونٛہہ کنہِ کٕہٕنۍ تہِ نہٕ۔ تُہۍ چھِو نا وٕچھان یہِ کِتھ کٔنۍ چھُ کھڑا؟" ہاں، یہِ شعیب اوس فقط خۄدایَس کھوژان۔ أمِس شعیبس ٲس خٲلی أکۍ سٕنٛز پریشٲنی، سُہ اوس امام حسین علیہ السلام گژھٮ۪م رٲضی روزُن۔ یہِ ڈر چھُ شجاعت پٲدٕ کران دِلس منٛز۔ مےٚ گژھِ امام رٲضی روزُن، یہِ ڈر چھُ شجاعت پٲدٕ کران۔ مےٚ گژھِ امام رٲضی روزُن، یہِ ڈر چھُ طاقت پٲدٕ کران دِلس منٛز۔ اگر انسانس دِلس منٛز یہِ کتھ آسہِ کہِ مےٚ چھُ پنُن زمو وقتُک امام رٲضی کرُن، یہِ کھوژِ نہٕ کٲنٛسے۔ سٲنۍ کٲم تہِ چھےٚ یِہوٚے، یِتھ کٔنۍ أمِس شعیبس کتھ ٲس صرف مےٚ گژھِ امام حسین روزُن رٲضۍ، یِتھے کٔنۍ گژھِ اَسہِ تہِ آسُن، اَسہِ گژھِ امام زمانہ رٲضۍ روزُن۔ آ، فکر چھےٚ یِہوٚے۔ أمِس ووٚنُکھ عمرو سعدس، دوٚپہس، اکھ چھُ یِوان، بہٕ گژھٕ، بیٛاکھ چھُ یِوان، بہٕ گژھٕ، بیٛاکھ چھُ یِوان۔ نہ حظ، تُہۍ ما چھِو کھوٗژمٕتۍ؟ اکھ نفر گٔژھِو تُہۍ تٔمِس شخصس برونٛہہ کنہِ، ییٚمہِ سٕنٛدِس طاقتس یوٗتاہ فخر چھُ پننِس پانس پٮ۪ٹھ، تٔمۍ سٕنٛدۍ پنٕنۍ زِرہ کٔڑِتھ تلوار ترٛووُن پتھر۔ تُہۍ چھِو ونان، بہٕ گژھٕ اکھ نفر؟ نہ، گۄڈٕ لگٲیِو تیٖر، کوٚرہس تیٖر باران، اَمہِ پتہٕ لگٲیِو کنہِ، لگایس کنہِ، اَمہِ پتہٕ لگٲیِکھ تلوار، نیزٕ لگٲیِکھ، اَمہِ پتہٕ گٔیَس برونٛہہ کُن۔ کوٚرہس سر جُدا۔ اکھ اکھ شخص چھُ ونان، ہے، یہِ کوٚر مےٚ قتل، یہِ کوٚر مےٚ قتل، یہِ کوٚر مےٚ قتل۔ کتھ وٲژ عمرِ سعدس نِش۔ دوٚپنس، نہ، یہِ کوٚر نہٕ کٲنٛسے قتل۔ تۄہہِ مےٚ گۄڈے ووٚنوُ، اکھ نفر نہ گٔژھۍزیو نہٕ برونٛہہ کُن۔ اگر کٲنٛسہِ پان کھران آسہِ، سُہ گژھِ اکھ نفر برونٛہہ کُن۔ گوٚو، یہِ چھُ طاقت خدایس کھوژنُک، اہل بیتن ہُنٛد ڈر آسنُک، اہل بیتن ہُنٛد حیا آسنُک۔ گوٚو، یہِ حیا اہل بیتن ہُنٛد آسُن، یہِ چھُ دِلس منٛز طاقت پٲدٕ کران، یہِ چھُ دِلس منٛز قوت پٲدٕ کران۔ دوٚیِم أسۍ وٕچھون نفر سعید ابن عبداللہ۔ ییٚمہِ ساتہٕ امام حسین علیہ السلامن نماز لٲج پرٕنۍ، ظہرٕچ نماز، عصرِ عاشورہ، یہِ روٗد کھڑا۔ کمہِ خٲطرٕ؟ یا اَسہِ سارنٕے پتہ آسہِ کہِ دُشمن آے، عمرِ سعدٕنۍ فرزندن ووٚن تٔمِس، یہِ چھُ ساروی کھۄتہٕ وقت، ژےٚ چھِ یِمن ووٚنمُت، یِم چھِ خٲرج گٔمٕتۍ، یِم چھِ نماز پران کِہیٖنۍ، یہِ چھُ ساروی کھۄتہٕ اصل وقت، ییٚمہِ ساتہٕ یِمن پٮ۪ٹھ حملہٕ ہٮ۪کو کٔرِتھ۔ ہاں۔ یِمو لوگ أمِس پٮ۪ٹھ تیٖر باران کرُن۔ یہِ عبید اللہ، سعید ابن عبداللہ گوٚو یِمن تیٖرن بٕتھِ کھڑا۔ تیٖر چھِ سٲری کھٮ۪وان پانس پٮ۪ٹھ۔ اَمہِ پتن یُتھُے امام علیہ السلامن نماز تمام کوٚر، عبداللہ پیوٚو پتھر۔ امام حسین علیہ السلام چھُس ونان، جنتٕچ بشارت ٲسۍ نَے۔ کانٛہہ وصیت ما چھے کرٕنۍ، کانٛہہ نصیحت ما چھے کرٕنۍ، کانٛہہ کٲمہ ما چھے مےٚ سۭتۍ؟ تُہۍ وٕچھِو، امام علیہ السلامس عرض کران، آگہٕ میانہِ، مےٚ وَن تہٕ مےٚ کوٚرا پنُن حق ادا؟ آگہٕ میانہِ، مےٚ وَن تہٕ بہٕ گوٚوُس سُہ پیروز؟ آگہٕ میانہِ، مےٚ وَن تہٕ مےٚ ما روٗد نکھس پٮ۪ٹھ بار کینٛہہ؟ تُہۍ وٕچھِو، اتھ چھِ ونان حیا، اتھ چھِ ونان ڈر پننِس وقتہٕ کِس امام سُنٛد۔ مےٚ چھِ فکر یہِ کہِ مےٚ گژھِ پننہِ وقتُک امام رٲضی۔ امام، مےٚ وَن تہٕ ژٕ گوٚوہَمہٕ رٲضۍ؟ مےٚ کھیٚیہِ تیٖر پانس پٮ۪ٹھ سٲری۔ یِم تیٖر ژےٚ کُنتھ یِوان ٲسۍ، تِم رٔٹۍ مےٚ سٲری پانس پٮ۪ٹھ۔ ژٕ گوٚوہَمہٕ رٲضۍ؟ پرٛٮ۪تھ أکِس انسانس ہاوان۔ یہِ کربلا ووٚن مےٚ گۄڈے، یہِ چھُ درس۔ انسانس ہاوان کہِ ژےٚ اگر پانس پٮ۪ٹھ تیٖر، شمشیر، تلوار رٹنہِ پٮ۪نَے، مقصد گژھی اکھ آسُن، چانہِ وقتُک امام گژھی ژےٚ رٲضی گژھُن۔ حبیب ابن مظاہر سٕنٛز دٔلیٖل۔ اَکہِ ساتہٕ اتھ کوفہٕ کِس بازرس منٛز وٲرِد گژھان، خبر بوزان امام حسین علیہ السلام چھُ آمُت۔ امہِ بازار کِنٮ۪تھ مسلم ابن عوسجہ نیران۔ یہِ آسان مٲنٛز ژھانٛڈان۔ دوٚپنس، "ژےٚ کیٛازِ چھُے مٲنٛزِ کرُن؟" دوٚپنس، "مےٚ چھُ گوٚمُت ریش سفید، اتھ کر ہا رنٛگ۔" دوٚپنس، "ولہٕ مےٚ سۭتۍ، فرزندِ رسول چھُ ووتمُت کربلا۔ ولہٕ اتھ ریشس دِمے، اتھ محاسنس دِمے تیُتھ رنٛگ، یہِ گژھِ نہٕ تا قیامت مِٹُن کِہیٖنۍ تہِ نہٕ۔ اتھ ریشس دِمے تیُتھ رنٛگ، یہِ گژھِ نہٕ تا قیامت ختم گژھُن کِہیٖنۍ تہِ نہٕ۔ یہِ گژھِ نہٕ تا قیامت تھوٚد وۄتھُن کِہیٖنۍ تہِ نہٕ۔" امہِ پتن یُتھُے یِم یِوان، حضرت زینب سلام اللہ علیہا امام حسین علیہ السلامس ونان، "میٲنۍ سلام ؤنۍ زِ حبیب ابن مظاہرس۔" پننِس پانس کرو نظر، آیا أسۍ چھا یِتھۍ، أسۍ ونو حضرت زینب سلام اللہ علیہا ونہِ اسہِ خٲطرٕ، یِمن ؤنۍ زیو میٲنۍ سلام؟ حضرت زینب سلام اللہ علیہا تراوان أتی۔ امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف کرِ اسہِ قبوٗل، أسۍ چھا یِتھۍ؟ پننِس پانس چھِ نظر کرٕنۍ، پننِس گریبانس منٛز چھِ نظر تراوٕنۍ، پنُن گریبان چھُ یَلہٕ کرُن، پننِس پانس پرٛژھُن سوال، آیا أسۍ چھا یِتھۍ، أسۍ چھا پننِس امامس یِتھ کٔنٮ۪تھ نُصرت کران، یِتھ کٔنٮ۪تھ یٲری کران، یِتھ کٔنٮ۪تھ مدد کران؟ گویا سون نفس دی فریاد، قطعاً چھُکھ نہٕ کران کِہیٖنۍ تہِ نہٕ۔ کیٛازِ ژٕ چھُکھ تِم کار انجام دِوان یِم نہٕ چون حسین ژےٚ نِش یژھان اوس کِہیٖنۍ، یِم نہٕ چون امام زمانہ۔